بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یاسین چینلہِ اندر چھِ تمام ناظرین ہُنٛد أسۍ استقبال کران۔ ناظرین، أسۍ چھِ وٕنکیٚن چاڈور علاقس منٛز، یتھ گامس چھُ ناو نوبُک۔ تہٕ ییٚتی چھُس بہٕ آمُت سرس نِش، یِم چھِ فیروز احمد، یونیورسٹی سر، تہٕ بیٚیہِ مےٚ پنُن بیٛاکھ یار بشیر احمد۔ یور چھُس بہٕ اکثر یِوان۔ تہٕ ؤلِو لولٕچ کینٛہہ کتھا کرو، محبتٕچ کینٛہہ کتھا کرو یِمن باین سۭتۍ، تہٕ تُہۍ ناظرین تہِ بوٗزِو۔ ماہِ مبارکہِ رمضان چھُ یِنہٕ وول، تہٕ أتھۍ بارس منٛز کرو روزن پٮ۪ٹھ کینٛہہ کتھ۔ سون محبوب چھُ قرآنِ عظیمس اندر فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ یہِ چھِ آیت، 1400 ؤری وٲتۍ اَسہِ یہِ آیت بوزان، یَنہٕ پٮ۪ٹھ قرآنِ عظیم اللہ ذوالجلالن نٲزِل کوٚر۔ تتقون یعنی تۄہہِ گوٚژھوٕ تقویٰ حٲصِل گژھُن، توے ہسا آیہِ تۄہہِ پٮ۪ٹھ روزٕ فرض کرنہٕ، یِتھ کٔنۍ پٔتمٮ۪ن قومن پٮ۪ٹھ آسہٕ۔ آیہِ ایٖمان اَنن والیو، مےٚ دوٚپ، تۄہہِ گژھِوٕ تقویٰ حٲصِل۔ تقویٰ گوٚوا اَسہِ حٲصِل، نہ گوٚوا حٲصِل تہٕ مگر روزٕ چھِ دَران أسۍ فی الحال، تِکیٛازِ ماہِ مبارک رمضان چھُ یِنہٕ وول۔ أتھۍ پٮ۪ٹھ کرو أسۍ کتھ کہِ کیٛاہ چھُ روزٕ، روزن ہُنٛد معنی کیٛاہ چھُ، تِکیٛازِ یہِ چھِ طریٖقت چینل تہِ، یتھ پٮ۪ٹھ ونہٕ بہٕ تصوفُک علم۔ کہِ اگر روزن ہُنٛد مطلب چھُ تہٕ چھُ کیٛاہ؟ اللہ ذوالجلال ٲسۍ ونان، دپان، تۄہہِ گوٚژھوٕ تقویٰ حٲصِل گژھُن۔ کمہِ سۭتۍ گژھِ اَسہِ تقویٰ حٲصِل؟ اَسہِ کیٛازِ چھُنہٕ تقویٰ حٲصِل گژھان؟ نٮ۪برٕ کیٛازِ چھُ اکھ جنگ اکھ؟ افسوس تہٕ واویلا چھُ یتھ قومس، مٔشیٖدن منٛز تہِ چھِ وۄنۍ لٮ۪کہٕ یِوان ژارنہٕ۔ یہِ چھُو حظ وٕچھان؟ اہن حظ، آسانٕے چھُ۔ تُہۍ چھِو حظ بشیر صٲب وٕچھان؟ آ، وٕچھان، بوزان۔ فونس پٮ۪ٹھ بہٕ چھُس دَپان، یہِ گوٚو أسۍ پانہٕ ؤنۍ غٲر مُسلِمن کُس دعوت دِمو أسۍ، یہِ ہسا یہِ؟ تِم کیٛاہ آسن اَسہِ مُتعلِق وَنان؟ کیٛاہ یِہوٚے گوٚوا تقویٰ؟ اَوَے چھُ جلال الدین رومی رحمۃ اللہ علیہ لیکھان، دَپان، مسجدیں رقص کرنے کی جگہ نہیں ہے، مگر جہالت کو ہم نے وہاں خوب ناچتے ہوئے دیکھا ہے۔ جلال صٲبُن قول۔ تہٕ جلال صٲبنُے قول چھُ کہِ انسان ہسا چھُ بے خودی منٛز خۄد اکھ کائنات۔ یہِ اوسُس بہٕ ٲدی أمۍ سُنٛد قول وٕچھان یتھ یوٗٹیوٗبس پٮ۪ٹھ کہِ بے خودی ہٕنٛدِس عالمس منٛز ہسا چھُکھ ژٕ خۄد اکھ کائنات اکھ۔ تہٕ کیٛاہ ووٚن سٲنۍ محبوٗبن، سٲنۍ ذوالجلالن سانہِ خٲطرٕ؟ دوٚپُن، مےٚ ہسا کریو یہِ امانت پہاڑن پٮ۪ٹھ نٲزِل، سمندرن پٮ۪ٹھ نٲزِل، تِمو کوٚر انکار۔ انسانن ہسا ہیوٚت مٹہِ تہٕ مگر پتہٕ ہسا نِبووُن نہٕ کینٛہہ، پتہٕ ہسا کٔرٕن غدٲری، بے وفا درٛاو۔ کُلس پٮ۪ٹھ ووٚنمس یی، کُس امانت؟ اللہ تعالیٰ سُنٛد آسُن۔ کُلس پٮ۪ٹھ ووٚنُن یی، تٔمۍ سٕنٛز محبت۔ اَسہِ اوس تٔمِس سۭتۍ محبت کرُن۔ تِکیٛازِ تصوفس منٛز چھُ یِوان محبت وننہٕ، عبادت چھَنہٕ ییٚتہِ چلان۔ ییٚتہِ چھُ نیران محبت معنی، تِکیٛازِ اَسہِ چھُ پنُن پیٖرِ کٲمِل جلال صٲب ونان، دَپان، مےٚ ہسا أنۍ قرآنِ عظیٖم منٛز مَس کٔڑِتھ، سُہ ہسا بوٚرُم مثنوی منٛز، تہٕ أڑجہِ ہسا تھٲیِم پتھ کُن۔ مَس کیٛاہ سا کٔڑُم تَتہِ؟ مےٚ ہسا کوٚڑ اللہ تعالیٰ سُنٛد محبت تَتہِ۔ یعنی ژٕ کر پننِس خۄدایَس سۭتۍ بے پناہ محبت۔ سُہ ہسا لبہِ ہن ژٕ محبتہٕ سۭتۍ۔ تہٕ سُہ محبت اللہ تعالیٰ سۭتۍ چھا وٕنکیٚن، نہ چھا وٕنکیٚن، تہِ چھِو تُہۍ دوس وٕچھان۔ اگر چھُ تہٕ آہو پُکار کیٛازِ چھُ نٮ۪برٕ؟ لٮ۪کہٕ لٮ۪کھ کیٛازِ چھِ؟ نہ، تیٚلہِ گژھِ نہٕ آسنی۔ پارٹی بٲزی کیٛازِ چھِ؟ فرقہٕ کیٛازِ چھِ؟ یِمن مُتعلِق ہے تنبیہ آو کرنہٕ۔ وعلماء شر عن الناس تحت دین السما۔ تاجدار دو عالم صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ بدتریٖن لُکھ یِم آسن ٲخر زمانس منٛز، تِم آسن عٲلِم۔ تِم ہسا بناین پنٕنۍ پنٕنۍ فرقہٕ، پتہٕ ترٛاین تِمن منٛز فسادٕچ کتھ۔ لڑناین اکھ ہسا پانہٕ ؤنۍ، مُسلمانن منٛز کرن قتل و غارت پٲدٕ، خوٗن ریزی پٲدٕ۔ تہِ چھِو تُہۍ وٕچھنٕے۔ توے موٗجوٗب یُس مےٚ آیت تُج کہِ تۄہہِ ہسا گوٚژھوٕ تقویٰ حٲصِل گژھُن۔ تقویٰ ییٚمِس حٲصِل گوٚو، سُہ کتہِ کرِ لڑایہِ پتہٕ؟ تٔمۍ سُنٛد عالم چھُ بدل پٲٹھۍ۔ ییٚمِس خۄدایَس سۭتۍ محبت گوٚو، تہٕ یہِ کَس سۭتۍ کرِ لڑٲے؟ نہ حظ، کٲنٛسہِ سۭتۍ نہٕ۔ کٕہلایہِ کَس سۭتۍ؟ تِکیٛازِ یہِ چھُنہٕ حظ فصل امام واجب اللہ ژۄپٲرۍ۔ اہن حظ۔ اَتہِ کالہ وۄنۍ أمِس سۭتۍ۔ نہ، کتہِ؟ یہِ کَرِ أمۍ سٕے وۄنۍ، ژارِ أمِس یہِ بدرت، وَنہِ یہِ أمۍ سٕے خلاف۔ نہ، نہ، کتہِ وَنہِ؟ مےٚ چھُنہٕ فِکرِ تران کینٛہہ، اَسہِ چھُنہٕ 1400 ؤری گٔژھِتھ تہِ چھَنہٕ اَسہِ روزَے تران بِذٲتی فِکرِ روزٕ کیٛاہ چھِ۔ روزٕ چھُ نفسٲنیت نِش نجات حٲصِل کرُن۔ کمہِ نِش؟ ریا، تکبر، گُمنڈی، وناوٕنی، غٲبت، حسد، یِمو چیٖزو نِش پنُن دِل پاک کرُن۔ پاک کرُن۔ جلال صٲبُن قول ووٚن مےٚ کہِ انسان چھُ بے خودی ہٕنٛدِس عالمس منٛز خۄد اکھ کائنات۔ لۄکٹہِ پایُک چھُنہٕ یہِ انسان کینٛہہ۔ بہٕ گژھٕ ہا وۄنۍ تتھ سایڈس تہٕ مگر ویٖڈیو گژھِ مےٚ بیٚیِس اندس، کتھ چھِ مےٚ ییٚتٮ۪تھ بدل ونٕنۍ۔ أمِس کیٛازِ ووٚن اللہ ذوالجلالن، "لقد خلقنا الانسان فی احسن تقویم"؟ ژٕ ہسا بنووُکھ مےٚ تھدِ پیمانہٕ پٮ۪ٹھ، یا پتہٕ ژٕ ہسا چھُکھ میون نٲیِب، یہِ چھُ اِنسانس ؤنِتھ، ژٕ ہسا چھُکھ میون خلیٖفہٕ، یہِ چھُ اِنسانس ؤنِتھ۔ تہٕ کیٛاہ أمۍ سٕے اِنسانس چھا خلیٖفہٕ ؤنِتھ یُس اکھ أکِس لیٚکھٕ ژارِ؟ لیٚکھٕ ژارِ۔ یِہوٚے چھا خلیٖفہٕ؟ أمۍ سٕے چھا وَنُن محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد اُمتی؟ اُمتی۔ بہٕ چھُس دَپان، یہِ چھُ اَسہِ پانہٕ ؤنۍ تہِ، نیٚبرِم غٲر مُسلِم کیٛاہ آسن اَسہِ مُتعلِق وَنان؟ چھُنہٕ حظ؟ اَہَن حظ، ضروٗری۔ روزان چھِو آسان وٕچھِتھ۔ بِلکُل حظ، بِلکُل۔ معموٗلی راتھ گٔے أسۍ اَکھ موج ہُتھ ویرناگ۔ ویرناگَس منٛز، اَہَن حظ۔ تٔمِس چھُ پَنُن اَکھ اَچھوَل ناگ شاید، ہہ؟ اَہَن حظ۔ تٔمِس چھُ پَنُن اَکھ اعتقاد اَکھ، سۄ ٲس تَتٮ۪ن تہِ خۄداے سٕے زارٕ پار کَران۔ اَہَن حظ، سۄ زارٕ پار ٲس کَران تٔمِسٕے، پَتہٕ کوٚرُن سجدٕ تہِ تَتٮ۪ن۔ مگر تٔمۍ کوٚر خۄدایَس۔ تٔمۍ خۄدایَس کوٚر۔ بِلکُل۔ مگر یِمو تُل قہر تَتھ پٮ۪ٹھ۔ آ، تَتھ پٮ۪ٹھ چھُ مولوی اَکھ، تٔمِس واریاہ کانٛہہ دَپان حظ، یِم زَن چھِ اَتہِ سجدٕ کَران، یِم چھِ ہوٗنۍ۔ ماشاء اللہ۔ وَنان حظ چھُ، مےٚ تے بوٗز۔ آ، تٔمِس پرٛژھزِن گۄڈٕنٮ۪تھ، تٔمِس دٔپِس، "موجے، سجدٕ کَسٕے کوٚرُتھ؟" پَتہٕ تُلزِن۔ یا تیٚلہِ تہِ اوس پَتہٕ طریٖقہٕ اَکھ، اگر گَرٕ گٔیوس، اگر سُہ اُمتِ مُسلِمُک نفر چھُ، یہِ مولانا صٲب، اللہ تعالیٰ تھٲینَس سلامت، گَرٕ گژھِ، دٔپِس، "موجے، ژےٚ ہَے کوٚرُتھ تَتٮ۪تھ غلط۔ اِسلام نہ چھُ تَمیُک اِجازت دِوان کینٛہہ۔" تہِ اوس یِتھ کٔنۍ کَرُن۔ اگر ژےٚ سجدٕ کوٚرُتھ تَتٮ۪تھ، کَسٕے کوٚرُتھ؟ اَہَن حظ، تٔمۍ ما کوٚر ناگَس، تٔمۍ کوٚر خۄدا صٲبَس سجدٕ۔ تِمَن ہے موج دی ہے پانے جواب، مےٚ کَس کوٚر سجدٕ؟ تِکیٛازِ سجدٕ چھُ ہر کُنہِ جایہِ ہٮ۪کان اِنسان کٔرِتھ۔ بِلکُل۔ نیت گژھِ أنٛدرٕ آسٕنۍ اللہ تعالیٰ سٕنٛز۔ تہٕ ژھٕن تہٕ وۄنۍ یہِ کَتھا ژٔٹِتھ، مےٚ چھُنہٕ اَتھ سایڈَس گژھُن کینٛہہ۔ تہٕ یہِ نٮ۪برٕ کیٛاہ دِمو أسۍ غٲر مُسلِمَن؟ یِم زَن وۄنۍ أسۍ ہٮ۪کان غٲر مُسلِم۔ ییٚلہِ مولوی ییٚتہِ پانہٕ ؤنۍ ژٕ گۄڈٕ ہُم کیٛاہ مانَن؟ صحیح چھُ فرمومُت تاجدار دو عالم صلی اللہ علیہ وسلمن کہِ ساروی کھۄتہٕ بدتریٖن لُکھ یِم آسن، تِم آسن عٲلِم۔ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ حدیٖث ؤنِتھ۔ یہِ 1400 ؤری بردہان جناب محمد رسول اللہ صلی اللہ علیہ وسلم درٛامُت، اَتہِ پٮ۪ٹھ کٔرِو تُہۍ دوس وۄنۍ پانَے فٲصلہٕ۔ تہٕ بہٕ اوسُس وَنان کہِ اللہ پاکَن ہسا کَرِ اَسہِ پٮ۪ٹھ روزٕ فرض، روزٕ چھِ یِنہٕ واجنہِ ماہِ مبارکہِ رمضان۔ تہٕ طریٖقتُ کلِم چھِ 12ؤنی رٮ۪تَن روزدَر أمِس تھاوان۔ بِلکُل۔ روزٕ تہِ گژھِ 12ؤنی رٮ۪تَن۔ روزدَر کیٛاہ گوٚو؟ یعنی سۄ کانٛہہ کٲمٕے نہٕ کَرٕنۍ، ییٚتٮ۪تھ اللہ ذوالجلال ناراض گژھِ، ییٚتٮ۪تھ أسۍ پَنُن محبوٗب ناراض گژھِ، سۄ کانٛہہ کٲمٕے نہٕ کَرٕنی۔ اَہَن حظ، آ، بِلکُل۔ تیُتھ پرہیزَس پٮ۪ٹھ روزُن، تٔمۍ سٕنٛدِ رضا خٲطرٕ کٲم کَرٕنۍ۔ تہٕ باقٕے وۄنۍ شریعت تہِ روزِ، یِم چھِ برحق، صُبحن چھِ اَسہِ ماہِ مبارک رمضان، یہِ سحرَن چھُ کھیوٚن غذا، وۄنۍ گژھِ کَم غذہُک گژھِ استعمال کَرُن۔ بہرحال، ییٚتٮ۪تھ چھُنہٕ مےٚ اِجازت وَننَس تِم کَتھ کینٛہہ تہٕ وۄنۍ گژھِ سحرَن کھیوٚن کَمٕے پَہَم غذا، پَتہٕ روٗد دۄہَس پرہیزَس پٮ۪ٹھ، یہِ کوٚر پنٛنِس پانَس بیٚہنوو کہِ بہٕ چھُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ روزدَر۔ تہٕ اَکھ طریٖقہٕ اَکھ تھوٚو پَتہٕ دۄہَس اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز روٗد، دِگرٕ پَتھ کُن بیوٗٹھ مراقبہَس منٛز مغرب نمازِ تامَتھ، تِکیٛازِ تَمہِ ساتہٕ چھُ آسان بہتریٖن وقت سُہ، یہِ مےٚ پانَس سۭتۍ فِکرِ چھُ توٚرمُت، تِکیٛازِ مےٚ چھِ روزٕ دَرِمٕژ لۄکچار پانہٕ پٮ۪ٹھ، 7 وُہٕرۍ پانہٕ پٮ۪ٹھ۔ تِکیٛازِ تَمہِ ساتہٕ چھُ آسان نفسٕچ کثافت گٔمٕژ ختم۔ یہِ غذہُک چھُ آسان میادَس پٮ۪ٹھ۔ یہِ چھُ آسان مۄکلیومُت، 4 بجہِ چھُ آسان تقریٖباً یہِ ختم۔ تَمہِ ساتہٕ چھُ میادٕ آسان خٲلی۔ خٲلی میادَس منٛز چھُ اللہ تعالیٰ سُنٛد نوٗر یِوان۔ یعنی پَتہٕ قلبَس منٛز چھُ یِوان، میادَس منٛز وَسہِ نہٕ کینٛہہ قلبَس منٛز، مگر ییٚلہِ یہِ خٲلی چھُ آسان گوٚمُت۔ تہٕ دِگرُک وقت چھُ واریاہ بہتریٖن مراقبہ خٲطرٕ۔ دِگر نماز پٔرِتھ اگر تُہۍ مراقبہ ٲسِو کران، پَتہٕ چھُ آسان تقریٖباً مغربَس تامَتھ 2 گٲنٛٹہٕ، 1.5 گٲنٛٹہٕ، تَتھ 1.5 گٲنٛٹَس گژھِ مراقبَس منٛزٕے روزُن، صرف سایلنٹ روزُن بس، گٔے موٗن۔ دھیان دیُن۔ طریٖقتُ کلِم چھُ دھیانٕچ دولت، باقٕے چھُنہٕ پَرُن وَرُن چھُنہٕ کِہیٖنۍ اَتھ منٛز۔ صرف خاموشی، سایلنٹ۔ ذوالجلالَس برونٛٹھ کَنہِ سجدٕ کَرُن۔ سجدٕ چھُ أتھۍ وَنان کَرُن، یعنی پَنُن ترٛٲیِتھ ژھٕنُن سورُے پَنٕنۍ کٲرِستٲنی وٲرِستٲنی۔ تہٕ اِنشاء اللہ الرحمن اورَے تھاوُن دھیان، اورَے ما گژھِ کینٛہہ نموٗدار۔ لایٹ ما گژھِ کُنہِ اَندٕ، آواز ما گژھِ کُنہِ اَندٕ، ییٚمہِ ساتہٕ أچھ بنٛد گٔے، کَن بنٛد گٔے، یہِ گوٚو موٗن۔ اِنشاء اللہ الرحمن کینٛہہ نَتہٕ کینٛہہ یی لَبنہٕ۔ ییٚلہِ دۄہَس آسہِ برابر تَتھ حُکمَس پٮ۪ٹھ روٗدمُت، یُس زَن قرآنِ عظیٖم وَنان چھُ۔ یعنی غٲبتہٕ نِش پاک، ریا نِش پاک، تکبر نِش پاک، وَنہ ؤنی نِش پاک، حسدٕ نِش پاک، مٲلِس ماجہِ نہٕ بُتھ پھِرُن، خاموشی اختیار کَرٕنۍ، بیٚیہِ یوٗتاہ چَلہِ تیوٗتاہ اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕچ ذِکِر کَرٕنۍ دۄہَس، اللہ، اللہ، یا لا الہ الا اللہ، یہِ تہِ تۄہہِ خۄش گژھِوٕ تہِ گژھِ کَرُن۔ تہٕ مگر ییٚمہِ ساتہٕ مراقبَس منٛز ٲسِو بیٚہان، تَمہِ ساتہٕ گژھِ نہٕ پَرُن کِہیٖنۍ۔ تَمہِ ساتہٕ گژھِ صرف سایلنٹ گژھُن، خاموش، اورٕ کِسٕے دھیان تھاوُن تہٕ اِنشاء اللہ الرحمن تۄہہِ ییٖوٕ اورَے آواز۔ ییٚلہِ برابر روزدَر آسہِ، آواز یی أنٛدرَے روحٕچ آواز، یَتھ منٛز زَن سورُے تصوف قٲیِم چھُ۔ یُس زَن ؤنِتھ چھُ، "خلق الانسان من صلصال کالفخار"، ہم نے انسان کو بجتی ہوئی مٹی سے پیدا کیا ہے۔ تاجدار دو عالم صلی اللہ علیہ وسلم، مومن بانسری کی طرح ہے، جب یہ خالی ہوتا ہے تو اس میں آوازیں آ جاتی ہیں۔ یا تاجدار دو عالم صلی اللہ علیہ وسلم کی ایک اور حدیث ہے کہ مجھے گھنٹی جیسی آواز آتی تھی، وہ آوازیں آپ میں بھی آ جائیں گی۔ بس سوال چھُ یُتُے کہِ پرہیزس پٮ۪ٹھ گژھِ انسان آسُن، بیٚیہِ گژھِ مراقبہس منٛز۔ سُے چھُ اصلی طریٖقہٕ۔ تٔتھۍ چھُ تصوف ونان پنٕنۍ نٮ۪ماز۔ یُس زن ؤنِتھ چھُ قرآن عظیمس اندر، "فی عن صلاتہم ساہون"۔ افسوس چھُ تٔمِس نٮ۪مٲزِس، ییٚمِس نہٕ پننہِ نٮ۪مازِ ہٕنٛز پتہ آسہِ۔ لگہِ۔ پنٕنۍ نٮ۪ماز کۄس چھِ؟ سۄے آواز۔ سۄے آواز یۄس أمِس تورے چھِ غٲب منٛز یِوان۔ تِکیٛازِ سُہ چھُ أمِس اللہ تعالیٰ سوزان۔ تَمہِ چہِ چھِ واریاہ آیت ؤنِتھ، سورہ صافاتس منٛز چھِ اکھ آیت ؤنِتھ، "سبح للہ ما فی السماوات و ما فی الارض وہو العزیز الحکیم"۔ یہِ تہِ زٔمیٖنن آسمانن منٛز چھُ، تہِ ہسا چھُ میانہِ ذِکرِ منٛز محو۔ کتھ ذِکرِ منٛز؟ تٔتھۍ، یۄس تورے چھِ یِوان۔ اہن حض۔ تَمِچ، یہِ نہ، تَتٮ۪تھ چھُ اللہ تعالیٰ سُنٛد بیان ہر کانٛہہ کران، یہِ تہِ دُنیاہَس منٛز پٲدٕ چھُ اللہ تعالیٰ ہَن کوٚرمُت، سُہ چھُ اللہ تعالیٰ سُنٛد بیان آسان کران، تٔمۍ سٕنٛز تعریٖف آسان بیان کران، تٔمۍ سٕنٛز ذِکر آسان کران۔ بقول نور الدین صٲب رحمۃ اللہ علیہ، صاحب چھُ کُنُے، ناو چھُس لچھا، ذِکرِ رُس کانٛہہ کچھا چھا، عمر وٮ۪نتن اکے پچھا، رِزقہٕ رُس کانٛہہ مچھا چھا۔ یعنی تَتھ ذِکرِ منٛز چھِ أسۍ سٲری چلان، یِم تہِ أسۍ چھِ۔ مگر وۄنۍ چھِ بے خبری۔ بے خبری، خۄش قسمتی چھِ تِمن لُکن، یِمن تَمہِ ذِکرِ ہٕنٛز پتہ لٔج۔ تہٕ اللہ تعالیٰ یِمن عطا چھَنہٕ کٔرمٕژ، تِمن پوشنٲیِن، یِمن نہٕ عطا چھَنہٕ کٔرمٕژ، پاک خۄدایَس چھُ یِہوٚے التجا، تِمن تہِ کَرتہٕ سۄ ذِکِر عطا، یُتھ تِمن پتہ لگہِ۔ تہٕ بہرحال، طریٖقتُک علم یُس زن چھُ، یہِ چھُ باضٲبطہٕ اکھ پٔرفیکٹ دیٖن اکھ۔ تمام دوستن چھُس بہٕ ییٚتٮ۪تھ گُزٲرِش کران، چھُنہٕ کانٛہہ من گڑت قصہ کینٛہہ۔ خود دیکھو، خود پرکھ لو جو ہم کہہ رہے ہیں۔ اتھ چھُنہٕ کٲشِر پٲٹھۍ چھُنہٕ ہُہُنٛد وَنُن، ہے ؤلِو ییٚتہِ کٔرِو کٲم تہٕ ہۄتہِ چھُو پَتہٕ خبر کَتہِ۔ یہِ چھُنہٕ تصوف وَنان۔ تصوف چھُ ییٚتی یہِ سورُے وَنان، دَپان کَر اللہ تعالیٰ سٕنٛز بندگی تہٕ وٕچھ اللہ تعالیٰ سُنٛد قُرب، وٕچھ تٔمۍ سُنٛد آسُن، بَن پرہیزگار، بَن ایٖماندار، روز ایٖمانَس پٮ۪ٹھ۔ بہرحال، اَسہِ تہِ جایہِ کَتھ، اَسہِ چھُ ٹاپِک گژھان بیٚیِس سایڈَس کہِ ذوالجلالن ووٚن، دوٚپُن، سٲنۍ محبوٗبن دوٚپُن، مےٚ ہسا کَرِ روزٕ اَوَے تۄہہِ پٮ۪ٹھ فرض تہٕ مےٚ دوٚپ، تۄہہِ گژھِوٕ تقویٰ حٲصِل۔ تقویٰ ییٚلہِ اِنسانَس حٲصِل چھُ گژھان، تٔمِس چھُ اللہ تعالیٰ سۭتۍ محبت گژھان۔ اللہ تعالیٰ سۭتۍ محبت گژھُن گوٚو، تٔمِس چھُ کائناتَس سۭتۍ محبت گژھان۔ تِکیٛازِ اللہ تعالیٰ لوٚب نہٕ کٲنٛسے آز تامَتھ۔ اگر کٲنٛسہِ اللہ تعالیٰ لوٚب، سُہ لوٚب تٔمۍ کٲنٛسہِ بنٛدَس خدمت کرنَس منٛز۔ یِہوٚے چھُ طریٖقہٕ۔ باقٕے ہُتھ کٔنۍ چھَنہٕ، خۄدایَس چھُ سۄ عظیٖم تہٕ مُقدس ذات، یہِ وٕچھ نہٕ آز تام کٲنٛسے، نہ چھُ یہِ وٕچھنَے یِوان۔ تہٕ تیٚلہِ کِتھ کٔنۍ کرو أسۍ اللہ تعالیٰ ہَس محبت؟ گوٚو، اَسہِ چھُ اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن کرُن محبت۔ تَہنٛدِس مخلوٗقس کرُن رحم، تَتھ سۭتۍ کرُن محبت، تِکیٛازِ یہِ چھُ تٔمی سورُے پٲدٕ کوٚرمُت۔ یہِ چھُ سورُے تُہُنٛدُے۔ تہٕ یہِ گژھِ تٔمۍ سٕے، ییٚمِس تقویٰ حٲصِل گژھِ۔ تہٕ ییٚمِس نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن سۭتۍ توٚگ محبتٕے کرُن، اللہ تعالیٰ سٕنٛدِس مخلوٗقس پٮ۪ٹھ توٚگ رحمٕے کرُن، تہٕ أمِس کتھ چھُ تقوی فِکرِ توٚرمُت؟ کہِ طریٖقتُک علم چھُ یی، اللہ نور السماوات والارض۔ زٔمیٖنن آسمانن منٛز چھُ میونُے نوٗر۔ اَدٕ ییٚلہِ تٔمۍ سُنٛدُے نوٗر چھُ سٲرسٕے منٛز، نفرت کِتھ کٔنۍ کرو أسۍ کُنہِ چیٖزس؟ بِلکُل۔ ژٕ بہٕ ییٚتہِ اندر تہٕ مگر تیوٗت ما چھُ ییٚتٮ۪تھ آسان اجازت؟ چلو، سلامت روٗزِو، خۄشحال روٗزِو۔ دعوٕکِس منٛز چھِ أسۍ وٕنکٮ۪ن، یِم چھِ سر، یِہُنٛد چھُس بہٕ اکثر یِوان، یہِ چھُ بشلال، گۄڈٕ چھُ، یہِ چھُ مےٚ نِش آمُت کاترُس۔ یِم تہِ چھِ وٕنکٮ۪ن اَسہِ سۭتۍ ییٚتٮ۪ن کتھا کتھا کران۔ بشلال، تۄہہِ ما کینٛہہ کتھا؟ بس حظ، یِہوٚے سمجھٲیتو، یِم عام نیٚبرِم تہِ سمجھٲیتو، اصلی حقیٖقت چھےٚ کیٛاہ؟ اگر أسۍ مسجدِ منٛز نٮ۪ماز چھِ پران، پتہٕ کیٛازِ چھِ أسۍ اکھ أکِس سۭتۍ پٔتۍ کِنۍ آسان زاگان، خان پٮ۪ٹھ، وطن پٮ۪ٹھ؟ یِم چیٖز گٔژھۍ نہٕ آسٕنۍ اَتھ منٛز تیٚلہِ کِہیٖنۍ، ییٚلہِ أسۍ نٮ۪ماز آسہِ پران۔ تٔتھۍ ووٚن سر محمد اقبالن، دوٚپُن، یہ ایک سجدہ ہے جسے تو گراں سمجھتا ہے، ہزار سجدوں کو آدمی کو ملتی ہے نجات۔ ییٚلہِ نہٕ سجدے توٚگ أمِس کرنُے، ییٚلہِ أمِس سجدے تگہِ کرُن، تتھ دیُت نہٕ مےٚ گواہ، مےٚ دوٚپ، ییٚمِس اللہ تعالیٰ سۭتۍ محبت گوٚو، یِہوٚے یوت چھُ توحیٖد پرست۔ أمۍ سٕے یوت چھِ پتہ توحیٖد کیٛاہ گوٚو۔ أمۍ سٕے یوت تر فِکرِ تقویٰ کیٛاہ گوٚو۔ أمۍ سٕے تر فِکرِ نٮ۪ماز کیٛاہ گوٚو۔ ییٚلہِ نہٕ أمِس اللہ تعالیٰ سۭتۍ محبتٕے چھُ گژھان، یہِ نیٚبرٕ کیٛازِ؟ أنٛدرٕ درٛاو نٮ۪ماز پٔرِتھ، نیٚبرٕ کَنہِ چھِ آسان ییٚمہِ ساتہٕ بہٕ تۄہہِ خلاف چھُس، بہٕ کَس چھُس یہِ خلاف؟ تیٚلہِ حظ خۄدا رَژھا سمجھ۔ تیٚلہِ چھُ یہِ پانسٕے۔ خۄدایسٕے پانسٕے۔ ژٕ چھُکھ نا خۄدایَن بنوومُت؟ بِلکُل حظ، اَتھ اچھا، کِتھ کٔنۍ کہلاوٕ بہٕ؟ تیٚلہِ چھُنا میٲنِس خۄدایَس توٚگمُت بناوُن؟ تیٚلہِ چھُنا یہِ أمسٕے پانسٕے، پننِسٕے خۄدایَس بنان شریٖک۔ ییٚلہِ أمِس سٕنٛدِس أنٛدرٕ خلق کَرُن، یہِ چھُنا بنان تیٚلہِ پانسٕے۔ اہن حظ، یہِ چھُ سر چھُ فیروز صٲب۔ اگر بہٕ فیروز صٲبَس کہلاوٕ، مےٚ کَس کہلو؟ خۄدایسٕے۔ کِنہٕ مےٚ چھُ یہِ بنوومُت پھِران؟ گۄناہ تہِ چھِنہٕ حظ مولوی صٲب، یہِ اَدٕ یی چھُ طریٖقہٕ۔ خۄدا صٲب سۭتۍ پرٛٮ۪تھ کانٛہہ شہرگو کھۄتہٕ نزدیٖک۔ گوٚو أمِس منٛز تہِ چھُنہ تیٚلہِ سُے۔ اَدٕ تیٚلہِ کَس ییٚلہِ أسۍ أمِس کہلاوو، یہِ کہلاو نہٕ اَسہِ خۄدا صٲب سۭتۍ۔ وۄنۍ کَس چھُس بہٕ موبایلَس پٮ۪ٹھ تیٚلہِ لیٚکھ ژاران؟ یہِ چھُ تیٚلہِ أمۍ سٕے۔ بِلکُل۔ یہِ چھُ اَتھ نَے چھُنہٕ کر تَرِ یہِ لُکَن فِکرِ، کر تَرِ لُکَن فِکرِ توحیٖد گوٚو کیٛاہ؟ نہ حظ، بیٚیہِ چھِ پَران یَتھ یِمو نٮ۪برٕ چھُنہ توحیٖد ناو کوٚرمُت، سُہ چھُ یی نہٕ توحیٖد۔ توحیٖد اگر کٲنٛسہِ زانُن چھُ، تٔمِس چھُ نوٗر دیٖن پَرُن۔ شیخ العالم رحمتہ اللہ علیہ، اگر کٲنٛسہِ توحیٖد زانُن چھُ، تٔمِس جلال الدین روٗمی پَرُن۔ یہِ چھِ قرآنٕچ بہتریٖن تفسیٖر۔ یۄس زَن جلال صٲبَن مثنوی پاکَس منٛز ؤنۍمٕژ چھِ سٲنۍ پیٖرِ کٲملَن، تِژھ تفسیٖر چھَنہٕ کُنی جایہِ یۄس تٔمۍ چھِ لیٖچھمٕژ۔ اَسہِ چھُ پَنُن واتنیار وَنان کہِ سۄ چھِ بہتریٖن تفسیٖر، یا حضرت شیخ العالم رحمتہ اللہ علیہ سٕنٛز چھِ بہتریٖن تفسیٖر، سۄے چھِ پَرٕنۍ۔ اَدٕ تَرِ توحیٖد فِکرِ، باقٕے یُس یہِ نٮ۪برٕ توحیٖد آسہِ چَلان، یہِ چھُنہٕ کُنی۔ طریٖقتُک علم چھُنہٕ یہِ مانان۔ بہرحال، ہۄتھ چھُ شریعتس چھُ پنُن اکھ مُقام، تتہِ چھُ الگ پٲٹھۍ، تِمن چھُ مُبارک، تِکیازِ تِمن چھُ جنتس ونتس گژھُن، ییٚتہِ چھُنہٕ جنتھٕے کُنہِ۔ جنتھٕے بِلکُل۔ طریٖقت کِس علمس منٛز چھُ یی نہٕ جنت، أسۍ چھِ دپان جنت تہِ گوٚوُے ژےٚ، جہنم تہِ گوٚوُے ژےٚ، اَسہِ گژھِ سُہ آسُن خۄش۔ اَسہِ چھُنہ جنتہٕ وولُے بکار، جنت دِنہٕ پتہٕ پانے۔ اَسہِ چھُ جنت بناوَن وول ضروٗرت۔ ضروٗرت سُے، سُہ بنایہِ پتہٕ پانے جنت تہِ۔ نہ حظ، مَزٕ بنٲیِتھ۔ مَزٕ بنٲیِتھ۔ ییٚلہِ أسۍ تَہَنٛدِ دستہِ قۄدرت سۭتۍ جہنمس گژھو، سُہ تہِ آسہِ کم۔ سُہ تہِ آسہِ تُہُنٛدُے۔ سُہ تہِ آسہِ کم سانہِ خٲطرٕ۔ اَسہِ چھُ سُہ تہِ سٮ۪ٹھاہ۔ سُے سٮ۪ٹھاہ۔ کیٛازِ فَإِنَّ مَعَ الْعُسْرِ یُسْرًا، سختی پتہٕ چھو آسٲنی۔ یعنی اَمیُک مطلب گوٚو، گۄڈٕ چھُو تۄہہِ جہنمس کَتہِ حظ ترٛایہِ سُہ پنٛنٮ۪ن، کَتہِ ترٛایہِ سُہ جہنمس؟ کِتھ پٲٹھۍ ترٛایہِ؟ ییٚلہِ سختی منٛز چھُ نیرُن۔ آیت چھَنہ؟ سختی منٛز حظ چھُ نیرُن، فَإِنَّ مَعَ الْعُسْرِ یُسْرًا، سختی پتہٕ چھو آسٲنی۔ آسٲنی۔ سۄ چھِ وۄنۍ دُنیٲیی تہِ یِوان کُنہِ کامہِ منٛز، اگر یہِ گژھو سختی منٛز، تیٚلہِ چھُ تَتھ فٲیدٕ۔ ییٚلہِ نہٕ سختی یی کَرو برداشت، تہٕ فٲیدٕ کَتہِ یی؟ صحیح۔ یہِ چھِ سیٚزٕے کَتھا۔ کم گُفتن، کم کھۄردن، کم کھۄفتن، سُے گوٚو تی کٲشِر پٲٹھۍ راتس اللہ تعالیٰ سٕنٛدِس یادس منٛز روزُن، مراقبہس منٛز۔ مراقبہس منٛز۔ قرآنِ عظیٖم کہِ حُکمہٕ مُطابِق، کالے نہٕ کینٛہہ۔ اہن حظ۔ 2 بجے وۄتھُن، 2 بجے ژھٕنان یہِ لیمپ۔ اہن حظ، یہِ چھُنہ قرآنٕے چھُنہ، رٲژ کٔرِو ترٛےٚ حصہٕ۔ ترٛےٚ حصہٕ۔ دۄن حصن کٔرِو آرام تہٕ أکِس حصس کٔرِو۔ بِلکُل صحیح۔ تَمہِ ساتہٕ اللہ تعالیٰ زارہ پارہ کَرُن تہٕ اِنشاء اللہ الرحمن قبوٗلیت چھِ تَمہِ ساتہٕ آسان، تِکیٛازِ خیال ویال چھِ آسان تَمہِ ساتہٕ شۄنٛگِتھ۔ شۄنٛگِتھ۔ توے چھُ قرآن عظیٖمن بہتریٖن ووٚنمُت، "وَاذْكُرِ اسْمَ رَبِّكَ وَتَبَتَّلْ إِلَيْهِ تَبْتِيلًا"۔ سورہ مزملٕچ آیت کہِ سب کو چھوڑ کر یا سب سے کٹ ہو کر میری طرف آ جاؤ۔ یہِ چھُ اللہ تعالیٰ فرماوان کہِ تَمہِ ساتہٕ چھُ آسان یہِ بہتریٖن وقت، عیال چھُ آسان شۄنٛگِتھ، جاناوار چھُ آسان شۄنٛگِتھ، تہٕ اِنسانَس چھُ موقعہٕ یِوان اللہ تعالیٰ سٕنٛز عبادت کرنَس، تُکُن گژھنَس۔ تہٕ چلو ناظریٖن، سلامت روٗزِو، خۄشحال روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ اَسہِ تھٲیزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ تہٕ تُہنٛدِ خٲطرٕ تہِ چھِ رٕتۍ دُعا کہِ یہِ ماہِ مبارکہِ رمضان یِن تُہنٛدِ خٲطرٕ خیر و برکت ہٮ۪تھ، محبت ہٮ۪تھ، مِلژار ہٮ۪تھ، توحیٖدُک پیغام ہٮ۪تھ یِن یَتھ قومس۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ فی امان۔